إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدًا عبده ورسوله صلى الله عليه وعلى آله وأصحابه وسلم تسليما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم: يا أيها الذين آمنوا إذا قمتم إلى الصلاة فاغسلوا وجوهكم وأيديكم إلى المرافق وامسحوا برؤوسكم وأرجلكم إلى الكعبين. وقال في موضع آخر: كل نفس بما كسبت رهينة إلا أصحاب اليمين في جنات يتساءلون عن المجرمين ما سلككم في سقر قالوا لم نك من المصلين. صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي، رب زدني علما، آمين. اللهم أرنا حق حقا وارزقنا اتباعه، وأرنا باطلا باطلا وارزقنا اجتنابه، آمين يا رب العالمين. محترم سامعین و حاضرین، السلام علیکم ورحمۃ اللہ وبرکاتہ. اذن میں پتہ جمعہ پہ وعدہ کور کہ انشاء اللہ اس کی پٹھ مسلسل کہن خطباتن پہ کرم اس کوشش کہ اس سمجھو تو زانو نماز پرنک صحیح نبوی طریقہ صلی اللہ علیہ وسلم، ٹیٹ نبی کت کن ہیچنس نماز پڑھ. برو پکن بہ کر کہ کت عرض یت نماز ہندس فضیلت فضیلت کس بارس مز. یہ کت کہ نماز فرض عین ہر اکس پہ فرض، یہ سارے پتہ نماز سو اخ فرض فرضیت یمک فرض آسن اللہ تعالیٰ ہن قرآنس مز اصل پہ نازل کور نی دراصل اگر وچ تات خاطر ٹوٹ نبی پانے بلوون معراجس پہ تو تک کورنس اخ تحفہ عطا. یہ وچو امی نماز ہز عظمت کیا قرآنس مز تہ کورن انیشلی ڈائریکٹلی یہ امیک حکم فراہم کیا بلکہ حکم خاطر نیون ٹوٹ نبی صلی اللہ علیہ وسلم پانس نش فیس ٹو فیس حضرت علیہ الصلاۃ والسلام کرکھ پانچ وقت نماز بطور تحفہ ادا معراج کس موقع پہ. یہ وچو امی نماز ہز عظمت اف بارس مز ٹوٹ نبی علیہ الصلاۃ والسلام فرماوان: اول ما یحاسب به العبد الصلاح. گۄڈنیُک چیز ییٚمیُک حساب أکِس بنٛدس یی ہن سۄ چھِ نٮ۪ماز. یعنی گۄڈنیُک چیز گۄڈنِچ عمل یَتھ پٮ۪ٹھ اِنسانَس حِساب یی ہن سۄ چھِ تَس سٕنٛز نٮ۪ماز. فرماوان ٹوٹھ أمِس اَصٕل، اگر سُہ تَتھ حِسابَس منٛز ٹھیٖک گوٚو، اگر تٔمِس نٮ۪ماز دُرُست درٛایہِ، باقٕے سٲری عملہٕ نیرَن تٔمِس دُرُست. اگر سُہ أتھی پیوٚو، تٔمِس گژھن سارے عملہٕ خراب. وۄنۍ حظ سیٚودُے کَتھا، اللہ تعالیٰ ہسٕے گۄڈنٮ۪تھٕے گوٚژھ تٔمِس پٮ۪ٹھ رَٹٮ۪س تٔتی، ژٕ نَے دِ تٔمِس برونٛہہ پَکنٕے، ژےٚ حظ چھے نٮ۪مازٕے گۄڈنٮ۪تھ خراب، بہٕ کیٛاہ پرٛژھَے ژےٚ برونٛہہ. تَوَے فرماوان ٹوٹھ أمِس وَسلم، اگر نٮ۪مازٕے آسٮ۪س خراب، برونٛہہ آسٮ۪س سورُے خراب. فرماوان میون نبی علیہ الصلوۃ والسلام أکِس حدیٖثَس منٛز: خمس صلوات افترضهن اللہ تعالیٰ. پانٛژھ نٮ۪ماز چھِ یِم زَن اللہ تعالیٰ ہَن تۄہہِ پٮ۪ٹھ فرض کَرِ. عبادات چھِ توقیٖفی چھِ دَپان مبنی بر وحی. یہِ ہیٚکہِ نہٕ تۄہہِ کانٛہہ تہِ دٔپِتھ شخص کۄس عبادت کَرٕنۍ چھِ تہٕ کِتھ کٔنۍ چھِ کَرٕنۍ سِوایے اللہ تعالیٰ
یا تم سند رپرزنٹیٹو ٹوٹ نبی صلی اللہ علیہ وسلم تٹس نبی اس باز ہیک نہیں انسان اوس تو کہیں تہ دبت کہ کس عبادت کرن چا کرن کت کن چا کرن چھ یاد تھو اس لیے عبادتن میں چھن قیاس چلان کہ اگر بہت اتن کران چھس ات کیا پرابلم چھ میرے نبی نے ایسا نہیں کیا ہے تم کر نہیں سکتے کیازکہ نب عبادت چھ توقیفی یعنی مبنی پر وہی ات چھ اس ہارڈ بڑنا ہولڈ تٹس نبی اس تھف کرن علیہ الصلاۃ والسلام اس ہکم نہیں تہند سنت نبر دچھن کھور اک ڈگری تہ گھت عبادتن مز عادتن مز چھ اس آزادی اس ہکو واریہ آزادی چھ تتھ مز اس خالی مختصر نہیں وچن کہ کیا آو حرام کر بس باقی کرتو تھی کیا کھیو تھی کیا چیو تس چھ رب پرسان کہ اگر نہیں اسراف آس اگر نہ حرام آس کوئی مسئلہ نہیں البتہ عبادتن متعلق چھ یاد تھو کہ حضرت علیہ الصلاۃ والسلام چھ روزن چمٹت بہرحال میون نبی فرماوان صلی اللہ علیہ وسلم پانچ نماز دہس راتس مز یم زن اللہ تعالیٰ ہن تہ پہ کرنا وہ فرض من احسن ودو اہن یم زن یمن خاطر بہترین پٹھ وضو کور احسن بہترین بیسٹ اندازس مز ات کن تمس بہترین پٹھ توگ تت کن یم زن یمن پانچ نمازن خاطر بہترین پٹھ وضو کور وصلاہن لوقتہن بی پرن یم پانچ وے نماز پنن وقتن پٹھ یعنی کہ ولا پتہ پر قزا نہ پنن وقتن پٹھ واتم رکوعہن امیک رکوع کرن ٹھیک پٹھ ادا رکوعس مز دراصل سجدہ تہ یوان رکوع گو جکن تت مز سجدہ یہ لفظی ترجمہ اتن یعنی رکوع و سجود کرن ٹھیک پٹھ یعنی کہ کعوہ دگ دس آرام سان اطمینان سان کرن رکوع تو سجود و خشوعہن بی تھون ات مز خشوع مطلوب تو من یہ زیر نظر یعنی کہ سہ نماز پران تو دکانس مز حساب کران یعنی کہ سہ نماز پران تو سہ پراپرٹی ڈسٹریبیوٹ کران یعنی کہ سہ نماز پران یپر ہپر سیلری پہ وٹان تین کی خوشو تھی مطلوب یہ محضور یعنی پنس دماغس مز کان لہو اللہ احد یم زن یہ کور ٹوٹ نبی فرمان صلی اللہ علیہ وسلم یم زن نماز پہ پانچ وق بہترین پٹھ وضو کرت پنن ٹائمن پہ رکوع تو سجود کرن ٹھیک پٹھ ات مز تھون خوشو و خوضو باقی اللہ تعالیٰ پہ وعدہ تیل کان لہو اللہ احد تیل اللہ تعالیٰ سن وعدہ تمس خاطر ان یغفر لہ کہ اللہ تعالیٰ کر تمس مغفرت اللہ اکبر یہ وعدہ ٹوٹ نبی فرمان صلی اللہ علیہ وسلم وعدہ احد یعنی اللہ تعالیٰ کا وعدہ ہے پرامس کہ سہ کر تیل مغفرت قیامت کے دہ ومن لم یفعل البتہ اگر نہ وہ کسی نماز پر پانچ وقت پنس ٹائمس پہ رکوع سجود کر ٹھیک کھین وضو اس آسان پہ کورمت کھین خوشو و خزون تھو مطلوب محضور کھین یعنی تم گھر نماز پور تو خوشو و خزو دور کی بات فرماوا ٹوٹ امس وسلم فلائی صلاح اللہ عہد تم سند خاطر اللہ تعالیٰ سن کھت وعدہ سن دہ خبر کس لٹہ کلمہ پران کوئی وعدہ نہیں رب کا اس پر ان شاء غفر اللہ و ان شاء الذبح سو تیل اللہ تعالیٰ سن چوائس چاہے اللہ تعالیٰ تمس مغفرت کر یا عذاب دیس یعنی خطر ہوتے اللہ تعالیٰ سن وعدہ کیٹگارک یہ صحیح حدیث وارن کتابن مز آمت صحیح حدیث بلکہ صحیح ترین احادیثوں مز کہ حضرت علیہ الصلوۃ والسلام اس کی فرمان اگر تھی نماز ٹھیک پہ ادا کر بہترین پہ وضو کرت رکوع و سجودن ہند پاس تھوت خوشو و خضور ملحوظ خاطر تھوت ہاں تہ کر اللہ تعالیٰ مغفرت یا وعدہ تم سن ان شاء اللہ البتہ اگر نہ کرو تیل تم سن مرضی چاہے وہ کرے یا نہ کرے عذاب چاہے وہ دیو یا دیو یا کرو مغفرت یہ خطرچ گھنٹی یہ بڑا اخ انسانس سوچن کہ یہ بڑا اخ نئی انسانس خاطر تحدید اخ خوف ٹوٹ نبی صلی اللہ علیہ وسلم فرماون یہ زن سورہ مدثر کی آیہ کریمہ تلاوت کری اللہ تعالیٰ فرمان تتھ مز مسا جنتی آسن فی جناتی یا تسا آلو یہ آسن پرسان اخ اکس تسا اول دپان اخ اکس ڈسکس کرن پرچھن انل مجرمین مجرمن متعلق ہے اس تہ اس فلانی دوست آسان مے ہا اس فلانی رشتہ دار آسان مے ہا اس فلانی ساتھی آسان مے ہا اس پلک محلک ہمسائے آسان سہ کیاز جہنمس مز مز پانے سمجھ ود ان دا بریکٹس یمن یہ حکم دن پچھو پانے یم کران کنٹیکٹ کت کن گس کنٹیکٹ واللہ عالم تورک عالم ما وچ کنس اس لیے ہکو نا دپت سہ کنٹیکٹ کت کن گس یم کران جہنم ان سنٹیکٹ تو پرس دکھ ما سلککم فی سقر سقر سین قاف را
یش جہنم جہنم کیو جہنم کیو ناو مز اخ ناو تی کمی چیزن واتنی نو سکرس مز یعنی تم کو کس چیز جہنم پہنچایا تی کم گناہ اس وکران کی تی ویت جہنمس گڈنک جواب دین تم قالو لم نک من المصلی ایس ایس نماز پران گین استغفر اللہ گڈنک ہا روز محشر جا گنداز بود اولی پرسش نماز بود یلی نماز ہی درست گس تو لوگ تو جہنم میں جائیں گے سد تم سے ایکسپٹ کران اقرار کران کہ اس سے نماز پران کہن فرماون احضرت علیہ الصلات والسلام من ترک الصلاۃ متعمدا فقد کفر یہ نماز بلا کسی عذر کہ وجہ شرعی کا شرعی عذر چھس نہ کیا جس نے نماز ترک کی فقط کفر اس نے کفر کیا بکرا عرض ضمنی طور برون پکن برون یہ کرو بار بار چھت عرض کر گزارش اللہ تعالیٰ کر رت خدا کر فضل یہ سو یہ سوشل ڈسٹنس اس مینٹین تھا مہر برائے کرم بیس تو ماسک لگاوان اللہ تعالیٰ کر رحم یہ خالی تھی پانس خطر کی یہ تمس خطر تھی دشن کھوبر ہاں اس لیے برائے کرم مہربانی اللہ تعالیٰ کر پن فضل مشکل کر حل سین ان شاء اللہ مگر اس کرو احتیاط ہاں یہ زن ٹھٹ بیس ہیچنی صلی اللہ علیہ وسلم اچھا حضرت علیہ الصلاۃ والسلام فرمان یم زن زنت مانت نماز ترو بلا کسی عذر شرعی عذر چھس نہ کہین اس نے نماز چھوڑی فقط کفر اس نے کفر کیا امام احمد بن حنبل رحمہ اللہ درج کریں تم بلند خدائی سن قسم اگر نا اللہ تعالیٰ نے تم چنگ آسان تھمت دین آسان اس تین صاف و شفاف ووتمت کی تھد پائی بزرگ اس تھد پائی امام فرماوان امام احمد بن حنبل واقع اتن تہن مسلک حنبلی مسلک یس تہ نماز بلا کسی عذر ترائیو کافر ہو گیا تمس پزی نو کلمہ پڑھ یم نماز کنی شرعی عذر بغیر تر تمس کیا پز پڑھ نو کلمہ وہ کافر ہو گیا امام ابو حنیفہ چھ زبان تھوڑا نرمی پہن اتت دراصل احتیاط پہن کر امام صاحب نت امام صاحب تہ پائی بڑو قبائر گنہو مز اکبر القبائر مز نماز تر بڑے بڑے گنہو مز مگر امام صاحب تھوڑا محتاطی پہن فرماو نسا اس کافر گس نا کی البتہ ایمان چہ حالت مز دراؤ سن نبر مثال دم اتھ کن اک بزرگا چھ دپان تی کھینچو سا اک سرکل اک دائرہ کھینچ ات تھو اس ناو ایمان کیا تھو بیاکھ سرکل ات نبر کن یعنی اک سرکل بوڑ اتھ کن تار بہ فکر اک بوڑ سرکل ات تھو اسلام ناو کیا تھو ات سرکلس ات دائرس اندر بیاکھ سرکل ات کیا کنسنٹرک سرکل چھ غالبن دپان سرکلس اندری سرکل اس اس تی سرکل اس اندر ات تھو ایمان ناو اس نماز تراو یہ دراؤ ایمان کس سرکل مز ات مز رو تیل اسلام کس سرکلس مز یعنی یہ گو ناوک مسلمان پت امس تھو تو تھی پتہ غلام رسول ناو حبیب اللہ ناو عرفان خان ناو سہیل احمد ناو ارشد احمد ناو یہ کتھا امام صبح امام ونیفہ تھوڑا اتت تھوڑا محتاط پہن بنا دب نا سہ گو قافر کہ سورج دن تو تمہس تلو کلر تھو سہ مرت نئی نٹ یا تمس نو البتہ اس نماز ترائی ڈیلیبریٹلی زنت مانت بنا بلا کسی شرع عذر شرعی اس کو جیل میں ڈال دو اگر شرعی حکومت چھو سہ ترین جیلس مز تمس دیو سزا توبہ کرواو اس کو اگر نہیں کرے مزید بی چھو تمس پینلائز کرن یہ کریو تھی انداز یوتا چھ یعنی یوتا چھ اسہ نماز ترمز نا شڈلت حالانکہ یوتا چھ ات سزا چونکہ اس چھن سانن دلن مز نا باقی بت بہت زن علامہ اقبال فرمان میں جو سر بسجدہ ہوا کبھی تو زمین سے آنے لگی صدا تیرا دل تو ہے سنم آشنا تجھے کیا ملے گا نماز میں سانے دلن مجھے مختلف بت بہت دنیا ہک بت بہت اہل و عیال بت بہت پنہ پراپرٹی ہند بت بہت پنہ پروفیشن بت بہت پنہ کیریئر بت بہت مال مال و دولت بہت اس ات نماز مز باسان کچھ نہیں ملتا ہم کو اس نماز میں اس لیے اس کن گسان اٹریکشن تھی اچھا دپان سہ پچہ گنج مت زن نماز پرنس نماز پرنا بہرحال یہ لازم یہ اقرار توحید پتہ اقرار شہادت پتہ اشہد اللہ الہ الا اللہ و اشہد ان محمد عبدہ و رسول صلی اللہ علیہ وسلم ساری کھوتہ زیادہ اہم ترین رکن سہ کس نماز پرن اس کو ہم کسی بھی صورت ترک نہیں کر سکتے کسی بھی صورت میدان جہادس من
ییلی مسلمان مالک آرا آسان تم وقت تہ چھن تمن نماز تراون کی اجازت کی تات من اک خصوصی نماز پرن طریق نماز خوف یا دپن چھ سو چھ نماز ڈفرنٹ اک طریق پرنس مگر نماز چھن تر کرن کی لگیو تی انداز نماز نہیں چھوڑ سکتے امام احمد بن حنبل دپن کیٹیگوری کہ ہسا گو کافر اس کو نیا کلمہ پڑھنا ہے امام ابو حنیفہ رحمہ اللہ فرمان نسا وہ اس دپو سے کافر کیا سو گیسے مشکل ہی پہن البتہ ایمان کے دائرے منز درام نبر یہ چھ تھوڑی مسلمان میں نامک مسلمان یعنی یہ اجی پیٹ امی سے کن تو اس کک لگی تھی کہ تب مز گسیت اسلام کے دائرے منز تر نبر یہ طرح فکر یہ خطر اس مز فرمان احضرت علیہ جی گو مختصر میں اصلی باقی چیز نہ عرض کریں فرمان حضرت علیہ الصلوۃ والسلام اکھ صحابی کرا عرض اسا گئی اکلی ٹیٹس نبی سچ پکڑ حضرت علیہ الصلوۃ والسلام گئی مزار بکی ات کرک زیارت تو السلام علیکم دار قوم مؤمنین و انا ان شاء اللہ بكم لاحقون یہ سنت دعا یلی تہ مقبر اسب گسان یہ دعا چھ سنت السلام علیکم دار قوم من المؤمنین سلامتی اسن توی پٹ اے مومنینو گم زانیت مدفون چ و انا ان شاء الله بكم لاحقون اللہ تعالی سگ یسن سچ است ملو گسو تو اسی است گس تو اسی ملاقات اللہ تعالی کی چاہنے سے ہماری ملاقات اپ سے ہوگی وان کس کن بوزن تیم پت کیا چھ تیم اور جواب دیوان تات لگ سنن کی سچ دیمے عالم ات کی میں پرمٹ عرض کر ا چھن سائنس تا عقل چلان کہن میرے نبی نے فرمایا تو فرمایا بس ختم ا چھن دیم کت کریں میانس نبیس نش علیہ الصلوۃ والسلام اللہ تعالیٰ تھونا اس یہ حیثیت لا ترفعوا اصواتکم فوق صوت النبی یعنی میانس نبی سن آواز بلند پن آواز کریو اس کریو ٹیٹس نبی سن پچ اس سے اپنا پچ ڈاؤن کرو تو تک علماء فرمان اگر تم ونکس صحیح حدیث کا بیان کر بت کن تمس من لگو کریک اور کی اس مانان کی سن آبا و اجداد چی اتکن اس بت کران اس کرو تی ارے وہ تم کو صحیح حدیث سنا رہا ہے میرے نبی کی صلی اللہ علیہ وسلم چنا چھین آپشن کن بحیثیت مسلمان بحیثیت مسلمان سو حدیث ماننے نش بغیر چھین سا بیہ کان آپشن کن بحیثیت مسلمان بیا کہ خبر کیا کرت بہرحال حضرت علیہ الصلوۃ والسلام پتہ فرمان ییلہ صحیح ٹٲٹھ نبی دعا کر پتہ فرمو ٹٲٹھ نبین پالس وددت انی قد رعینا اخواننا مے چھ تمنا کہ بہ وچھک سٲنۍ بٲے بہ وچھک سٲنۍ بٲے اسا صحاب چھ سٲنۍ چھ قطرہ تہ یمن گژھی دماغس منز ہے یار یہ کیوں فرمان میون نبی صلی اللہ علیہ وسلم اسے حضرت علیہ الصلوۃ والسلام شادی تہ فدائی چھ یمنی سٲنۍ تمن پٹھ بٲے چھ تیلہ اس بغیر بیچ کس تان بویا یہ کس صحابہ پرسان اولا سنا اخوانک یا رسول اللہ صلی اللہ علیہ وسلم یا رسول اللہ صلی اللہ علیہ وسلم کیا اچھنا تہند بھائی کیا یہ نیچرل سوال اچھنا تہند بھائی تیل اگر تھی یسان چھو تو تمنا کران کہ تھی وچھو پن بھائی اچھنا تہند بھائی ٹوٹ نبی فرمان صلی اللہ علیہ وسلم انتم اصحابی تھی اچھو نہ مین بھائی کیا تھی مین اصحاب کیا چھو اتھ ممبرس پہ کھسن وول عمومی طور غلط اتھ تعبیر دان نعوذ باللہ بالکل غلط تعبیر دان امس غلط امپریشن بہان ذہنس مس کہ بعض اوقات کنسے باسان خبر ٹٹس نبیس زیادہ محبوب کمو کھت پن صحابو کھت ایسی بات نہیں درجہ صحبت یعنی صحاب آن درجہ یہ درجہ برادری کھت تھوت ٹوٹ تمہیں فرمان تھی نا مین محض بھائی کیسم تھی ہو بایا کھت تھد آپ تو میرے اصحاب ہو تھی مین بھائی سری کی آپ تو بھائی سے بھی بڑھ کر ہو صحابی ہو میرے مین بھائی تم سن بھائی تم یم زن اس لم یاتو بعد یم نو ونیک تان آئے کہ یعنی جن کو ہم نے دیکھا نہیں ٹٹ نبی چھ وچھمتی اس نا تات مس ہم بھی حضرت علیہ الصلوۃ والسلام نے وصال پتہ یس تو زاو یم نے ٹوٹ نبی وچھ یس نے ٹٹ نبی وچھ صلی اللہ علیہ وسلم سوی ات زمرس مس ات اخوان یعنی بھائی سن زمرس مس ام ٹٹس نبی پر ایمان صلی اللہ علیہ وسلم صحاب چھ قدرتی سوال پرسان یا رسول اللہ صلی اللہ علیہ وسلم وین تو کت کن اس پرزنو قیامت کی دوہ پن امتی تو کت کن شخص قدرتی بڑا زبردست سوال ہے قیامت کی دوہ آسن کھرب بد لک کھرب بد روایت مس آمت اخ لچ ثوس آس پیغمبر یت پتہ تہند امتی او کھرب بد خبر کت تو کت کن پرزنو پن امتی ٹوٹ نبی فرمان صلی اللہ علیہ وسلم مثال سے سمجھان تہد اعلیٰ طریقہ اس تم مثال سے سمجھان فرمان تو تھی دپ تو مے اخ کت اگر اخ شخص امس گر
کہیٖنۍ گُرۍ کیٛاہ چھَس کِرٛہِنۍ گُرۍ تِمَن چھُ ڈٮ۪کہٕ تہٕ پۄڈَر سفید کھۄر تہٕ ڈٮ۪کہٕ چھِ تِمَن سفید یِمَے گُرۍ تھاووکھ أسۍ خالِص کِرٛہنٮ۪ن گُرٮ۪ن سۭتۍ یعنی بِلکُل پیور سٹیلِیَن تِمَن سۭتۍ تھاووکھ أمِس چھِ تِم گُرۍ یِمَن ڈٮ۪کہٕ سفید چھُ بیٚیہِ کھۄر سفید چھِ یِم تھاووکھ أسۍ تِمَن گُرٮ۪ن منٛز یِم زَن پیور خالِص کِرٛہِنۍ چھِ کیٛاہ یہِ پرٛزنایا پنٛنٮ۪ن گُرٮ۪ن پرٛزنایَس کِنہٕ نہ یہِ چھُ صحابہٕ تہِ جواب دِوان بلا یا رسول اللہ بِلکُل سوے پرٛزنایہِ یکدم پنٛنٮ۪ن گُرٮ۪ن ٹوٹھ نبی فرماوان بے آینی پرٛزناوَکھ بہٕ پَنٕنۍ اُمتی تِم آسَن گُرَن مُحجلیٖن تِہِنٛدۍ آزایے وضوٗ آسَن چَمکان تِہِنٛدۍ آزایے وضوٗ آسَن مےٚ اُن کو پہچانوں گا اُن کے آزایے وضوٗ سے میون اُمتی کُس چھُ مگر مُلاقاتا گژھِ اَسہِ حوضِ کوثرَس پٮ۪ٹھ مےٚ حوضِ کوثر پٮ۪ٹھ اُن کا اِنتظار کَرُن گا اللہ اکبر میانہِ خۄدایا بَس سون نبی صاحب سون یا اللہ یہِ چھِ بٔڑ کَتھ پیٹِس نبی سُنٛد اِنتظار کَرُن سانہِ کَتھٕ یا اللہ یا اللہ أسۍ حوضہِ کوثرَس پٮ۪ٹھ واتٕنۍ تہِ ٹوٹھ نبی صلی اللہ علیہ وسلمَس پنٛنہِ حوضہِ منٛز ترٛیش دِنُک توفیٖق دیُن یا اللہ آمیٖن یا اللہ آمیٖن یا اللہ بہرحال ٹوٹھ نبی فرمان صلی اللہ علیہ وسلم بہٕ ہسا واتہٕ یِہِنٛدِ کھۄتہٕ برونٛہہ حوضَس پٮ۪ٹھ پَتہٕ گژھِ مےٚ تَتہِ یِہِنٛدِ سۭتۍ مُلاقات مگر پرٛزنو ٹٲٹھۍ نبیَن گۄڈَے ہر کانٛہہ اُمتی ہر أکِس چھِ پَنٕنہِ آزایے وضوٗ چَمکان وۄنۍ چھِ سیوٚدُے کَتھاہ کٲنٛسہِ آسہِ زیادٕ چَمکان کٲنٛسہِ کَم کیٛازِ کٲنٛسہِ پَرِ سٲنۍ پٲٹھۍ کَمٕے نٮ۪ماز تٔمِس چھُ وضوٗ تہِ کَم کانٛہہ چھُ اِمام ابوٗ حنیٖفہ کانٛہہ چھُ اِمام احمد بن حنبل کانٛہہ چھُ اِمام شافعی راتَن راتَن نٮ۪مازٕ پَران وضوٗ کَران پے در پے قۄدرٔتی تِمَن آسہِ روشنی ژٔر اِنشاء اللہ سانٮ۪ن بُزرگَن سانٮ۪ن عیمَن سانٮ۪ن مشایخَن یا وٕنکٮ۪س تہِ یِم سٲنۍ علما حضرات چھِ تِمَن آسہِ زیادٕ لایٹ تِہِنٛز زیادٕ روشنی پرٛزنٲیِتھ گژھِ ہا ٹوٹھ نبی زیادٕ خۄش کِنہٕ نہ بِلکُل وۄنۍ ییٚمِس روشنی کَم آسہِ تٔمِس وٕچھِتھ گژھِ ٹوٹھ نبی ذرا مایوٗس پَہَن یَتھ ژٕ نہ چھَتھ نہٕ نٮ۪مازٕے پٔرمٕژ ناراض پَہَن وۄنۍ ییٚمِس نہٕ روشنی چھیی تٔمِس پرٛزنایا میون نبی صلی اللہ علیہ وسلم پرٛزنایہِ ژٕ شرط چھُنہ میٲنۍ نبیَن تھوٚمُت سوزتم اگر تُہٕنٛدۍ بہٕ پرٛزناوو تُہۍ کَمہٕ سۭتۍ تُہٕنٛدیو آزایا وضوٗوَن ہِنٛدِ چَمکنہٕ سۭتۍ وۄنۍ ییٚمۍ نہٕ نٮ۪مازٕے پٔر تٔمۍ کوٚر نہٕ وضوٗ کِہیٖنۍ تٔمِس ما چَمکَن آزایا وضوٗ سُہ کیٛاہ توقع کَرِ تٔمِس کَرِ نبی صلی اللہ علیہ وسلم کیٛاہ کَرٮ۪س شفاعت کیٛاہ توقع کَرِ وہ کیسے توقع کر سکتا ہے سُہ کٔمۍ چھُکھ غلط فہمی منٛز تھوٚمُت وہ کِس چیٖز نہٕ اس کو دھوکے میں ڈالا ہے کہِ کیٚنٛہہ نہ چھُنہٕ یہِ چی تہِ چھی اُمتی چٲنی مےٚ چھُ صرف کلمہٕ پَرُن بہٕ چھُس کٔمِس تام پیٖر صٲبَس سۭتۍ گژھان بہٕ چھُس کَتھ تام اَستانَس سۭتۍ گژھان بہٕ گوٚو جنتَس غلط فہمی خُدا کی قسم نِماز پَرنا لازِم مےٚ کوٚر نہ عرض میدانی جہادَس منٛز تہِ چھِنہٕ نٮ۪ماز ترٛاوٕنۍ کانٛہہ صٲبہ دَپیم بہٕ چھُس کَتھ تام ترقی پٮ۪ٹھ تہِ مےٚ چھِ نٮ۪ماز ترٛاوٕنۍ سوالٕے نہٕ اگر تَتھ ترقی خٲطرٕ اوس تیٚلہِ اوس میون نبی صلی اللہ علیہ وسلم میٲنِس نبیَس کھۄتہٕ زیادٕ اوسا کانٛہہ اوٚنُن نہٕ کبھی نِماز ترقی نہ ہیٚکی کبھی نہیں کی عمر فاروقن کرا ابو بکر صدیقن کرا سیدنا علین کرا عثمان غنیین کرا کسی نے نماز ترک نہیں کی کبھی نہیں کی نمازِ بیٖٹھِم تھپ کٔرِتھ اگر ترک ٲس کٲنٛسہِ کَرٕنۍ تِم ہٮ۪کہٕ ہن کٔرِتھ تِمن اوس ٹوٹھ نبی زبانہِ مُبارکہٕ سۭتۍ یہِ دیُتمُت فرمومُت کہِ ابو بکر فِل جنہ عمر فِل جنہ ہا مگر تِموٕے ترٲو نہٕ نمازا کینٛہہ اَسہِ کٔمۍ دھوکھن کٔمۍ یِم اَسہِ یِم شیطانن ترٲے أسۍ دھوکھس منٛز کہِ اکھ طبقہ چھُ ییٚتہِ تِتہِ کہِ تِم چھِ زانان پانَس شریعتَس تھوٚد وۄنۍ نِماز نَے پَرتہِ تہٕ بیٛاکھ چھُ بِلکُل اَکھ جوانَن ہُنٛد سُہ عیاش طبقہٕ یِمَن زَن گَرِ تربیتہ وربیتہ گٔمٕژ چھَنہٕ کِہیٖنۍ تِم چھِنہٕ مٔشیٖد کُن بُتھٕے وٕچھان تِم چھِ خبر کَتھ غلط فہمی منٛز میون نبی فرماوان بہٕ دَپہٕ پرٛزناوُن نہٕ پَگاہ تُہۍ ٲسِو مےٚ دٔچھِنۍ کھوٕرۍ نَژان مگر مےٚ تُم کو پہچانوں گا نہٕ کیٛازِکہِ تُہٕنٛدۍ آزایے وضوٗ آسَن نہٕ چَمکان کینٛہہ بہرحال یہِ اوس مُختصرَن کینٛہہ اَتھ پٮ۪ٹھ باقٕے ہیٚکِو تُہۍ اَتھ پٮ۪ٹھ مٔزیٖد وٕچھِتھ کیٛازِکہِ ییٚتہِ چھُ اَسہِ عرض یہِ اوس غرض کہِ غرض چھُ کہِ أسۍ ہیٚچھو نٮ۪ماز پَرٕنۍ فضایل وغیرہ چھِ أسۍ ویسے بوزٲنی تہٕ مُختصرَن کوٚر مےٚ تَمیُک نِچوڑ تہِ یُس زَن مےٚ یَتھ منٛز اللہ تعالیٰ سُنٛد جنتُک وادٕ تہِ کوٚر بیان تَتھ منٛز چھُنہ اللہ تعالیٰ فرمان وَ ٹوٹھ نبی فرمان صلی اللہ علیہ وسلم من احسن وضوء ہن ییٚمۍ وضوٗ کوٚر بہتریٖن پٲٹھۍ یعنی شروٗعاتٕے چھِ کَمہِ سۭتۍ وضوٗ کَرُن مگر بہتریٖن پٲٹھۍ اعلیٰ پٲٹھۍ یِتھ کٔنۍ بٮ۪سٹ کالِٹی پٲٹھۍ تۄہہِ تۄہہِ وضوٗ کَرُن تِتھ کٔنۍ کٔرِو تہٕ برونٛہہ پَکنہٕ برونٛہہ کَرٕ بہٕ ییٚتٮ۪تھ حظ عرض مٔشیٖد چھِ آسان رِسورسِز چھِ آسان کَمٕے اَسہِ ما چھِ ییٚتہِ گورمٮ۪نٛٹُک اَتھٕ آسان تہٕ
سُہ کَرِ اَسہِ فَنڈِنٛگ وغیرہ، یہِ چھُ پانہٕ ؤنی آسان کَرُن سورُے، اللہ تعالیٰ سٕنٛدِس گَرَس کٔرِو اَتھروٹ، سُہ کَرِو تۄہہِ اَتھروٹ اِنشاء اللہ. تہٕ یَتھ چھُ تھوڑا وٕنۍکٮ۪س تعمیٖر مسجِد خٲطرٕ کٔرِو دِل کھول کے، یہِ ہو سکہِ تہِ یِتھ کٔنۍ ہو سکہِ تہِ کٔرِو، کیٛازِکہِ ضروٗرت چھِ واریاہ، یَتھ چھِ آسان رِنوویشَن وغیرہ وغیرہ کَرنہِ، تہٕ تَتھ خٲطرٕ چھِ تُہٕنٛز اِمداد ضوٚرَتھ، تہٕ گُزٲرِش چھِ اِنشاء اللہ سٲری کَران تَتھ مَدَد بِزنِ اللہ. اچھا، تہٕ وضوٗ، وضوٗوَس مُتعلِق وَنہِ بہٕ وضوٗوَس پٮ۪ٹھ سیوٚدُے. وضوٗ چھُ اَصٕل پٲٹھۍ فرمومُت ٹٲٹھۍ نبی صلی اللہ علیہ وسلم کَرُن. اچھا، وضوٗ چھُ، یہِ چھُ اَکھ اِمام ابوٗ حنیٖفہ مسلہٕ کہِ احنافَن نزدیٖک، یہِ چھُ وسیٖلہٕ اَکھ عبادتَس خٲطرٕ، چھُنہ وسیٖلہٕ، یعنی نٮ۪مازِ برونٛہہ چھُ اَسہِ یہِ کَرُن لازِم، یہِ وسیٖلہٕ ہے وہاں تک پہنچنے کُن نِماز کرے، یعنی یہِ چھُ شرط، دِس اِز اےٚ کَنڈِشَن. اِنسان گژھِ بحالتہِ وضوٗ آسُن نٮ۪ماز پَرنہٕ خٲطرٕ، سُہ ہیٚکہِ نہٕ نٮ۪ماز پٔرِتھ وضوٗ بغٲر کینٛہہ، سُہ ہیٚکہِ نہٕ قۄرانَس مَس کٔرِتھ. انٛگریز قٕصہٕ ترٛٲیِو تُہۍ، انٛگریز قٕصہٕ چھُس بہٕ دَپان، یعنی سُہ نہ سُہ ماڈٲرٕن اِسلام کہِ تُہۍ ہَسا ہیٚکِو وضوٗ بغٲر تہِ مَس کٔرِتھ قۄرانَس، نہ نہ نہ، مےٚ قۄران سے ثابت کَر سکتا ہوں بحمد اللہ کہِ آپ وضوٗ کے بغیر ٹچ نہیں کر سکتے قۄران کو اِنشاء اللہ. یہِ چھَنہٕ عام کِتاب کینٛہہ، یی کِتابے نیٖز یی چیٖز ہے دیٖگرست، علامہ اقبال فرماوان، یہِ نہ چھَنہٕ عام کِتاب، یَتھ چھِ کِتاب بدلی چیٖزا، واقعتَن چھِ تہِ بدلی چیٖزا، ہم اس کو سمجھ نہیں پاتے، ہم اس کو ٹچ نہیں کر سکتے بنا وضوٗ کے. باقٕے گوٚو کَم فتاوا چھِ تِم یِوان، تِم گٔے یَکھ طرف ترٛاوٕنۍ، بہٕ چھُس پوٗرٕ یقیٖن سان دَپان کہِ ہم ٹچ کیے، وضوٗ کیے بغیر قرآن کو ٹچ نہیں کر سکتے، پر سکتے نو پرابلم، دوٗرِ وٕچھِو تُہۍ تہِ، مگر ٹچ نہٕ ٹٮ۪کسٹَس نہٕ کینٛہہ وضوٗ بغٲر. اچھا، سجدے تِلاوت وغیرہ تہِ ہٮ۪کو نہٕ أسۍ کٔرِتھ وضوٗ بغٲر کینٛہہ، تَتھ خٲطرٕ چھُ وضوٗ لازم. باقٕے گٔے ذِکرو اذکار، وہ آپ وضوٗ کے بغیر کر سکتے ہے، مگر آسان چھُ علما فرماوان آدابَن منٛز چھُ یِوان کہِ اگر تہِ ذِکرو اذکار تہِ کَرُن آسہِ، سُہ ٲسِو کَران باوضوٗ، تَتھ چھِ ڈِگری بَڑان، تَتھ چھُ رُتبہٕ بَڑان، تَتھ چھُ جذبہٕ بَڑان، تَتھ چھُ روٗحانیتُک درجہٕ اَکھ بَڑان. اچھا، بہرحال یوٚتانۍ اَمہِ وضوٗہُک تعلُق چھُ، یہِ یِتھ کٔنۍ مےٚ عرض کوٚر، یہِ چھُ شرط نٮ۪مازِ خٲطرٕ، وۄنۍ نِمو أسۍ نٮ۪ماز. تہٕ اِستِنجاہَس مُتعلِق کَرٕ بہٕ، أسۍ کَرو تٔتھۍ پٮ۪ٹھ آز اِختِتام، اَسہِ واتہِ اِستِنجا برونٛہہ ہٮ۪کو نہٕ پٔکِتھ کینٛہہ. اِستِنجاہَس مُتعلِق چھُ یاد تھاوُن، یہِ چھُنہٕ وضوٗہُک حِصہٕ، یہِ چھُ عام طور پَر اَسہِ ذہنَس منٛز غلط فہمی کہِ أسۍ چھِ وضوٗ وِزِ تہِ اِستِنجا کَران سٲری، یہِ وضوٗ کانٛہہ حِصہ؟ اِستِنجا چھُ تۄہہِ لازِمَن کَرُن ییٚلہِ تہِ اِنسان بولو بَراز کَرِ، لۄکُٹ پِشاب بوٚڑ پِشاب کَرِ، پِشاب کَرنہٕ وِزِ بَس، کیٛاہ چھُ کَرُن، یہِ کَر چھُ کَرُن، اِستِنجا چھُ کَرُن لازِمَن ییٚلہِ پِشاب کَرِ چاہے لۄکُٹ یا بوٚڑ، ریٖح اگر خارِج گژھِ تَتھ چھُنہٕ اِستِنجا کینٛہہ، یعنی وضوٗوَس چھُ سۭتۍ چھُنہٕ اِستِنجاہَس واسطہٕ. اِستِنجا تو آپ کو تب بھی کرنی ہے طہور شطر المان، میون نبی فرمان صلی اللہ علیہ وسلم، صفائی نصف ایمان ہے، تُہۍ ہیٚکِو نہٕ یِتھَے کٔنۍ روٗزِتھ. فرماوان حضرت علیہ الصلوۃ والسلام، اکھ صحابی فرماوان، أسۍ ہسا ٲسۍ اَکہِ لَٹہِ دۄن قبرو کِنۍ گُزریو ٹوٹھ نبی صلی اللہ علیہ وسلم، فرمو میٲنۍ نبیَن صلی اللہ علیہ وسلمو، یِمن دۄن پٮ۪ٹھ چھُ عذابہِ قبر سپدان، اور کوٚی بڑی بات پے نہیں چھوٹی بات پے، اکھ اوس کران، اکھ اوس فِتنہٕ تہٕ فساد تُلان لُکن درمیان، نمیٖمہ، نمیٖمہ گوٚو أکۍ سٕنٛز کَتھ دٔیمِس دَپٕنۍ، أکۍ سٕنٛز کَتھ دٔیمِس دَپٕنۍ، ہے افواج چھِ یِتھ کٔنۍ کران، ہُم سٕنٛز کَتھ ییٚمِس، ییٚمہِ سٕنٛز کَتھ ہُمِتھ، یَتھ أسۍ پنٛنہِ کٲشِر زبانہِ منٛز دَپان چھِ مُنافِقُت کَرُن، اِسلیے اسہِ گوٚو عذابہِ قبر ہو رہا ہے. دوٚیِم، یہِ نَسا اوس نہٕ پِشابہٕ نِش پَنُن پان بَچاوان کینٛہہ، یعنی پِشابہٕ جِسمَس پٮ۪ٹھ لَگُن، پَلوَن پٮ۪ٹھ لَگُن، یہِ چھُ باعثِ عذابہِ قبر، باعثِ عذابہِ. پَتہٕ چھُ ٹوٹھ أمِس وَسان، یہِ حظ یہِ چھُنہ شاخ آسان، یہِ حظ یہِ شاخ حظ، اَمہِ خٔزرٕ کُلِس شاخ تُلان، منٛگناوان تازٕ خٔزرٕ کُلِس شاخ، سُہ پھٕٹراوان، اَکھ حِصہٕ تھاوان أکِس قبرِ منٛز، بیٛاکھ حِصہٕ تھاوان دٔیمِس قبرِ منٛز. یہِ چھُ نبی، یہِ ہیٚکہِ نہٕ عام اِنسان کٔرِتھ کینٛہہ، یہِ میرا نبی کَر سکتا ہے بَس، یہِ چھُس بہٕ کیٹَگورِک دَپان. میون نبی فرمان چھُ آسان، مُمکِن چھُ اللہ تعالیٰ سٕنٛز کُن چھُ توقع، مُمکِن چھُ کہِ اللہ تعالیٰ کَرِ یِہُنٛد عذاب کَم ییٚمہِ لَنجہِ ہِنٛدِ وجہ سۭتۍ، ییٖتِس کالَس یہِ لٔنٛڈ تازٕ روزِ. سُہ کوٚر میٲنۍ نبی، تِمن ٲس پَتہ، سُہ ٲس تِمن سُہ اوس اکھ خاص رابط رۄبہِ پاکَس سۭتۍ. اس لیے بہرحال، اکھ صحابی اوس سعد ابن معاذ رضی اللہ تعالیٰ عنہ، تھدِ پایُک صحابی، جنگہِ احزابَس منٛز گٔے زخمی، خزرجی اوس، یعنی مدیٖنہٕ کیو مُسلمانو منٛز، انصارو منٛز، تِموٕے زخمہٕ کہِ تاب نہٕ اوٚن نِمو، یِم گٔے شہیٖد. ٹوٹھ تٔمۍ یہِ فرماوان سَسَم، احتزا عرش الرحمان بموت سعد ابن معاذ، اللہ تعالیٰ سُنٛد عرش ہِلیو سعد ابن معاذ سٕنٛدِ موتہٕ سۭتۍ. اللہ اکبر، یُتھ درجہٕ چھُ، ہہ یعنی ہِلُن، یا عذاب گُزریو، عذاب گوٚو میون
بود باند بزرگ باند گزرو ام سی متعلق تو وتمی فرام سوسن هذا الذي اهتز الله الله الارض یہ شخص سعد بن معاذ ام سی نی وجہ ام سی نی موت اس پٹ یلی ارشس لج تھر بے یمس سات تاو ساسو ملائکو جناز پر بے یمس خطر جانتک درواز یلا آئی تران تر چیز ارشس لوگ جرک اهتز جرک سات تاو ساسو فرشتو تی پر کیا جناز تریم جانتک درواز آئی یلا تران فرماما توٹ نبی صلی اللہ علیہ وسلم دم دم تن سم فر رجبی ام سنس قبر تی آئی اکس لمحس خطر چارن پتا یلا تران یوت تھدی پایک صحابی سوچ میں امس تہ عذاب قبر یا اللہ تت علماء کران شرح شرح فرم تمچ فرماون محدثین سعد بن معاذ اس تھدی پایک صحابی مگر یہ اس تھوڑا لیکس پہن پیشاب کس بارس مس یہ شڈل تراوان پیشاب کس بارس مس بعض اوقات اسس پیشابا وشابا دشن کن لاران پلون تم کسی بدلس مس دیت امس اللہ تعالی اکس لمحس خطر لگ دم دم تن ثم فرجبی ام سنس قبر آئی اکس لمحس خطر چارن پتہ سا تک آئی وسعت کرنا یعنی پیشاب بنان باعث عذاب قبر اس پہ امہ نش حفاظت کریں ات وضو سی تعلق صاف گنتھ کرو وضو برو ان شاء اللہ دہم دہ دمس خطبس مز کرو وضوس پہ کت آز کرو یہ اختتام وقت سپدو تو اس ساتھی رات اخ برادرہ تمو انتقال کورمت اس پورمت محترم محمد اشرف بختو صاحب اللہ تعالیٰ کریں تم سے اس پنس پریزیڈنٹ صبس ایز اے پوختر برادر تی واتان بوزمت تم متعلق رت بوزمت رت گوئی آئی تم متعلق اللہ تعالیٰ کرنس مغفور و مرحوم تم سز قبر بنائیں جند کیو باغ مز باغ تم خوب خدمت کرم پنہ والدس اللہ تعالیٰ دینس تمیک رت اجر جنت الفردوس کرنس ادا پنہ دیدار ست کرنس مشرف ٹھس نبی علیہ الصلوۃ والسلام شفاعت کرنس نصیب یتھی حساب کتاب اسس لوگمت ویسے سہ گو اللہ تعالیٰ بنائیں تم سز قبر جنت کیو باغ مز باغ سان سارے امواتن سان یم تہ سن باقی اموات تم ترین مغفرت تم ترین جنت الفردوس ادا یم حاضر غائب بیمار تم بخشن شفا کامل تو عاجل یم تہ سن نیک حاجہ تم کرن روا اس دین امہ کرونا وائرس نش نجات اللہم ارفع عنا هذا الوبا اللہم احفظنا من هذا الوبا واخر دعوانا ان الحمد للہ رب العالمین.